بات نہیں، ہم آپ کے ساتھ ہیں، ہم ادھر آئے ہیں نا، اسی لیے۔ کوئی بات نہیں، کوئی بات نہیں۔ بار بار تو آتا ہے سرٹیفکیٹ، ان کے پاس آتا ہے سرٹیفکیٹ نہیں۔ سائن بولا تھا کرنے کے لیے، وہ ان لوگوں نے کیا۔ انسانیت بھی تو کوئی چیز ہے نا۔ یہ مسلمان ہے، ان کے پاس دل ہے۔ یہ مسلمان ہے، انہیں قرآن نہیں پڑھا ہے، انہیں قرآن نہیں پڑھا ہے۔ قرآن کا ایک، قرآن بولو، ان کو قرآن میں لکھا کیا ہے؟ وہ تو ان کو پتا نہیں ہے۔ آئے ایک فیمیل عورت پہ گاڑی چلانے، کیا یہی ہمارا رول بنتا ہے؟ یہی اسلام بتاتا ہے؟ جب میری مما نے ان کے پیر چھوئے تو اس وقت تو نہیں تھا، اس وقت میری مما کو ایسے دھکا دیا۔ یہ تو فیمیل ہے نا، وومن کی عزت کرنی ہوتی ہے، نہیں، یہ وہاں سے بے عزتی کرتی ہے۔ یہ کیا ہمارے سماج کا رول ہے؟ یہی اسلام بتاتا ہے؟ کس کتاب میں لکھا ہے کہ ایک عورت کو دھکا دے، ایک عورت اگر آپ کے پیر چھوئے تو اس کو دفع کرے؟ یہی اسلام میں لکھا ہے؟ کون سا رول ہے؟ قرآن سارا پڑھے۔ ہم آپ کے ساتھ ہیں۔ زیادتی کی؟ بہت زیادہ زیادتی کی۔ کوئی بات نہیں، ہم ادھر ہی ہیں، ہم اسی لیے آپ کے پاس آئے ہیں۔ مےٚ دوٚپُن، نہ، مےٚ دِیِو اِنصاف، مےٚ چھُ درٛوے، SHO چھُ مےٚ۔ تُہۍ ؤنِو اَسہِ دٔلیٖل کیٛاہ چھُ، یہِ کیٛاہ وجہ چھُ، یِمو کٔڑ یہِ سکوٗل منٛز نٮ۪بر حظ؟ أمِس حظ چھُ فیٖس بقایا۔ أمِس چھُ فیٖس بقایا۔ آ، أمۍ سُنٛد فادر چھُنہٕ بَرٲنی نہٕ فیٖس۔ تٔمِس سۭتۍ چھُ کینٛہہ مسلہٕ چلان تۄہہِ؟ اہن حظ، اَسہِ حظ چھُ مان ژٕ پانہٕ ؤنۍ حظ بِگاڑ بٲژَن، یہِ حظ آے مےٚ ژٔلِتھ تورٕ۔ تہٕ کیٛاہ چھِ وَنان، وۄنۍ حظ چھُ أمِس فیٖس بقایا، مےٚ چھُ کورٹَس کیس، مےٚ چھُ تَتہِ وَنان رۄپیَس 5000۔ مطلب، تَتھ منٛز چھا فیٖس چھا ہُمِس بَرُن، تُہٕنٛدِس خانٛدارَس؟ اہن حظ، اہن حظ، أمِس حظ چھُ پینڈِنٛگ سورُے فیٖس پَرُس نومبر پٮ۪ٹھ حظ۔ سُہ اوس تٔمِس بَرُن؟ آ، سُہ حظ چھُ وَنان ٹوٹل بہٕ بَرٕے نہٕ، یِم حظ چھِ وَنان، دَپان سٲنِس ہا کوٚر ٹاکا جواب، أسۍ دِمو نہٕ کِہیٖنۍ۔ یِمو کٔڑا یہِ بٔچی نٮ۪بر اَتہِ؟ آ، آز یہِ نہ حظ، مےٚ گٔے آز حظ ترٛےٚ رٮ۪تھ یِہوٚے حٲدثات بوزان۔ دِوان حظ چھَس بہٕ ژوٗرِ ژوٗرِ، ژوٗرِ ژوٗرِ، اَنہٕ کینٛژھا تہٕ کَران چھِ پٮ۪وان زارٕ پار تہٕ دِوان چھِم دۄن دۄہَن۔ مما نے اپنی رنگس بیچی میری فی کے لیے، میرے بکس لانے کے لیے، میری یونیفارم لانے کے لیے۔ آج اس نے اپنے ٹاپس بیچے کہ تاکہ ان کو 5000 روپیز دے، اور ان کو اتنا احساس نہیں ہوتا ہے۔ اور یہ ہے کہ 5000 روپیہ آپ کو بس ایک ہفتے کے لیے ملتے ہیں، ایک ہفتے کے لیے آپ 5000 روپیہ دیتے ہیں۔ آرم پورہ سوپور۔ ہسبنڈس چھُ مےٚ ناو تنویر حسن وانی۔ مےٚ حظ چھُ تَتہِ واریاہ ٹارچر کران تَس سٕنٛز بیٚنہِ۔ کران چھِ مےٚ آسیہ، یُس ڈاکٹر آسیہ چھِ ہندوارہ۔ بیٚیہِ چھُ مےٚ اَتھ منٛز ٹارگیٹ بنان رئیس حسن، یُس SHO چھُ۔ سُہ چھُ وٕنکیٚنَس حظ، کیٛاہ چھِ وَنان، لٲنہِ منٛز چھُ سُہ۔ جس کو 50,000 روپیز جرمانہ وہاں پکڑا تھا ٹیولپ گارڈن میں، DSP رئیس حسن وانی جو ابھی بند ہے، تو وہی، تو وہ ہر وقت سفارش۔ اچھا، وٕنکیٚنَس کیٛاہ کرنہِ آیو تُہۍ یور؟ تُہۍ چھِو یژھان وۄنۍ بٔچی کَڑٕنۍ حظ؟ نہ، أمِس چھُ مول یژھان کَڑُن۔ مےٚ حظ اوٚن فارم، یہِ کیٛاہ چھُ فارم اَتھَس کیٛاہ وِدیالیہُک۔ مےٚ دوٚپ بہٕ کَرٕ أمِس فارم تَتہِ، ما گژھِ مےٚ سِلیکٹ۔ یِمو نہ حظ دیُت مےٚ ساین اَتھ کٔرِتھ کِہیٖنۍ۔ اچھا، یِمو دیُت نہٕ یَتھ ساین کٔرِتھ کِہیٖنۍ۔ نہ، نہ، ٹوٹل نہ حظ کِہیٖنۍ۔ یِمو حظ مٲرۍ مےٚ اورٕ دَکہٕ۔ یہاں پہ لایا تھا۔ یِم نہ حظ چھِنہٕ یورُک بوزٲنی نہٕ مےٚ۔ یِمَن حظ ووٚن مےٚ، یہِ رٔٹِو تُہۍ یتیٖم فنڈَس پٮ۪ٹھ، یہِ مٲنِو یہِ چھِ یتیٖم بَچہِ وٕنکیٚنَس۔ مےٚ دِیِو تُہۍ یتیٖم فنڈَس پٮ۪ٹھ اَتھ دستخط کٔرِتھ۔ تورٕ حظ چھِ وَنان، أمِس ہے مول چھِ زِندٕ۔ ناظرین، میرا یہ آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعا میں یاد رکھنا۔ باقی السلام علیکم۔